بگسنا کوئر نش مثال یا کہیں کوئر نش سکائی پھارو گامت گئی تیسا گامی نش باقوا ساتول لیکھ دہ یہ تیس کالس نہیں زم تیرس ناو اتی ہمسائی دہ بواز نائی پیٹھن پیٹھ لیکھ چانن یور امسان مول آمن چاستی یور تیری صحیح ہو بخاری کتاب الاستحزان اس مجھ حدیث بخاری کتاب الاستحزان یعنی اجازت مانگو تو اتر ریلیٹڈ حدیث كتاب الاستهزان اسمه جاء رسول الله صلى الله عليه وسلم الى فاطمه بيته جاء رسول الله صلى الله عليه وسلم الى بيت فاطمه فاطمه سن گھر اون تشریف رسول رحمتا صلى الله عليه وسلم کوئل ہن گھر کوئل ہن گس گت یت پٹ پیغمبر صاحب فاطمه سن گھر گاو اتے بیٹھ گس کوئل نش گتن فلم یجد علیا فقال اين ابن امك فرموس تتر بو کچ یم سات علی رضی اللہ عنہ گائر اوس علی صاحب اوس این گائر رضی اللہ عنہ فرماس یا عائش یا فاطمہ اینا ابن امک پتر بوئی کچ دبن کان بینی و بین کان بینی و بین و شیون فغزا بنی فخرج دبن تمست میہز گ بکواس یا رسول اللہ صلی اللہ علیہ وسلم فخرج اس درا سبحان اللہ علی صاحب است میگا بکواس صدر رسول اللہ صلی اللہ علیہ وسلم پنے صحابی اس فرماس انظر اینا ہوا تج نظر اس بہ ادی دگرن پر حدیث امرور تہ پرم دی اس نظر دیما صحابی فرمو انظر اینا ہوا تج نظر علی صاحب کہ یتو صحابی نظر دین گا دپن ہوا فی المسجد راقد یا رسول اللہ صلی اللہ علیہ وسلم تیمز مسجد مز آرام ترومت یا رسول اللہ صلی اللہ علیہ وسلم فاطمہ سن گا بکواس علی صاحب نے ڈائریکٹ مسجد مز ٹوک تو شونگ مسجد مز اس سے تہ بخاری امام بخاریان باب گنوں مسجد مز ہکوا شنگت کتاب الاستعزان اسماس تبا اونن یہ حدیث علی صاحب چھ اسن مسجد من شنگت اتی درا مسئلہ مسجد مز اکو شنگت یہ چھ اسا امام بخاری سن پھک تو وات وین اس یوس تمس پھکا اوس تھام او سمجھ اوس سبت اوس دن کین مسجد من اکوا شنگت حدیث اونن اشلائی ایم مسا گواجی فرموس راکی دن پھ مسجد سر مسجد من شنگت فجاء رسول الله صلى الله عليه وسلم وهو مستجئون یل پیغمبر سر مسجد مز گئی ات علی رضی اللہ تعالیٰ عنہ شنگت مسجد مز علی صاحبس یس چادر اس یہ پیمس پتھر اتس لارمس میت فسقط رسول اللہ صلی اللہ علیہ وسلم ردا عن شقہ یوسف ردا یہ چادر اس میت لارمس س میت کر سا رسول اللہ صلی اللہ علیہ وسلم پانے فرموس کم یا ابا ترا اے میچ والا وات میچ بابا وات ہو وقت چاہیے آلو کرنے آمد محمد رسول اللہ صلی اللہ علیہ وسلم پنے زم تر لڑکس پنس گوبرس گاؤں مسجد مز پانے آلو کرنے محمد رسول اللہ صلی اللہ علیہ وسلم لقد کان لکم فی رسول اللہ اسوۃ حسنہ کیا شان ہے میرے نبی باقی صلوات ربی وسلام علیہ نی یہ مثال بہ گسنا کوئر نش مثال یا کہیں کوئر نش سکائی فاروق آمد کت تیسا گا مے نش بکواسا ژول لیکھ دہ یتس کالس نہیں زم تیرس ناو اتی ہمسائے دہ بواز نائی پیٹھن پیٹھ لیکھ چانن یور امسان مول آمن چاستی یور تری پیغمبر صاحب اتی وچ رہبر کا ون ژے ست گوسا بکواس پانے گژھس مسجد مز آلو کرنے محمد رسول اللہ صلی اللہ پتہ کرے علی صاحب بیٚیہِ اور دوٚیم کتھ یہِ گژھِ ہیرٕ بَبس تہِ آسُن لۄکُٹ چھُ لگ وُہ وُہر پٕنٛژٕ وُہر گوٚو شُرُے پتہٕ گژھِ أمِس أمِس بٔچی سۭتۍ بکواس أمِس گژھِ یُتھ آسُن حظ یِمن گرن یِمن بڑٮ۪ن سرپرست کس ونو گاڑین کس ونو یہِ گژھِ امہِ آیہِ مسلہٕ مطلب سولجاو یِم گژھن بیٚیہِ شیٖر و شکر بنٕنۍ کینٛہہ مہ ژٕ روو نہٕ پیغمبر صٲبن آنٛگنس منٛز ٲس أنۍ أنۍ یوٗرۍ یہِ آیہِ چھِ حالت أتھۍ چھِ نہ لڑکس گژھان خانٛداری سۭتۍ بکواس تٔمۍ سٕنٛز مٲج أنۍ تُہۍ یوٗرۍ گۄڈٕ چھِ پرچہِ ژھٕنان ہُتہِ ژٔٹِتھ یس زامتٕرۍ لڑکس پرچہِ ژٹن نہ سُہ رِشتہٕ ہیٚکہِ نہٕ زانہِ مزٕدار بٔنِتھ